مےٚ اوس نہٕ یقیٖنٕے ژٕ یِکھ یور۔ یہِ چھِ میٛانہِ خٲطرٕ سٮ۪ٹھاہ خوش قسمتی زِ ژٕ آکھ۔ مےٚ چھَنہٕ پَتھٕے یِوان۔ صاحبہ، مےٚ زَن چھُ باسان، ژٕ چھَکھ مےٚ سۭتۍ ڈرامہ کران۔ چانٮ۪ن بُتھٮ۪ن پٮ۪ٹھ چھُ اَسُن، مگر چانہِ أچھِ چھِ بدلٕے کینٛہہ بیان کران۔ اوہ فیصل، ژےٚ چھُے باسان یہِ بہٕ چھَس ڈرامہ کران؟ بہٕ کیٛازِ کرٕ ڈرامہ؟ نہ صایمہ، چانہِ بُتھِ پٮ۪ٹھ چھُ باسان ژےٚ چھِ کیٛاہ تام پریشٲنی۔ وَن، کُس غم چھُے ژےٚ؟ فیصل، ژےٚ ووٚنُے نا مےٚ، یہِ چھُے ژےٚ باسان، مےٚ کُس غم گوٚژھ آسُن؟ خاندار چھُم ڈاکٹر، تٔمۍ سُنٛد بوے چھُے ژےٚ بچپنُک دوس۔ گرِکۍ سٲری بٲژ چھِم عزت کران، خوٗنہٕ سۭتۍ چھِم رچھان۔ وۄنۍ وَن تہٕ ژٕے، مےٚ کُس غم گوٚژھ آسُن؟ صایمہ، صایمہ، چانہِ بُتھِ پٮ۪ٹھے پٔرٕم چانہِ دِلٕچ کِتاب۔ یہِ ژےٚ دِلس منٛز چھُے نا، تہِ اَن تہٕ بُتھٮ۪ن پٮ۪ٹھ۔ مےٚ چھُ باسان، خاندر کٔرِتھ چھَکھ واریاہ بدلیمٕژ۔ آز چھَکھ مےٚ تہِ وۄپَر سمجھان۔ وۄپَر؟ وۄپَر کُس درٛاو؟ تہِ پرٛژھ تہٕ ژٕ پانَس۔ مگر تہِ کٔرِتھ تہِ چھَسَے بہٕ ژےٚ عزت کران۔ اگر نہٕ مےٚ وۄپَر آسَکھ سمجھان، تیٚلہِ باوَکھ نہٕ مےٚ پنٕنۍ دِلٕکۍ راز۔ مےٚ نِش چھُپاوَکھ نہٕ کِہیٖنۍ تہِ۔ پٔژھن بوزا، پٔژھن بوزا، ٲخٕر ژےٚ کُس غم چھُے؟ بہٕ کیٛاہ وَنَے ژےٚ پَنُن بَنُن؟ میون غم خار چھُ صرف میون باجان، ییٚمہِ خانٛدرٕ پٮ۪ٹھ میون پرٛٮ۪تھ کانٛہہ غم ژامُت چھُ۔ پٔژھن بوزا، ٲخٕر ژےٚ کُس غم چھُے؟ کیٛاہ وَنَے فیصل، مےٚ چھِ ؤری سٮ۪ٹھاہ تنٛگ کران۔ کالہٕ چھِ أکِس چیٖزس فرمٲیش کران، پگاہ بیٚیِس چیٖزس۔ مگر ژےٚ ووٚنُتھ نا پاپس یا بٲجانس؟ فیصل، بٲجانس ہا چھِ سٲرٕے پاے۔ تٔمۍ چھُنم قسم تھوٚومُت، یہِ نہٕ کٲنٛسہِ وَنکھ۔ مگر کیٛاہ کرٕ؟ ژےٚ نِش نہ ہیوٚکُم نہٕ ژوٗرِ تھٲوِتھ۔ صایمہ، گرِکٮ۪ن چھَنہٕ پتہ ژےٚ چھے ؤریَس منٛز حصہ دِوان۔ تِم چھِ سٲری خۄش۔ تِمن چھِ پتہ ژٕ چھَکھ ؤریَس منٛز راج تاج کران۔ اَمے کَتھِ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ایاز چھُنہ گرِکٮ۪ن کِہیٖنۍ تہِ وَنان؟ کیٛاہ وَنَے فیصل، اگر باجانس کانٛہہ چیٖز اَننَس منٛز یِتھٲے دیری لگان چھِ، یا تہِ گوٚژھکھ وٕچھُن، گرِکۍ سٲری بٲژ کیٛاہ چھِم کران۔ پتہٕ گوٚو یہِ چون دوس نذیٖر، سُہ حظ چھُ حدٕے کران۔ سُہ حظ چھُ ایاز صٲبَس کَن بران۔ پتہٕ حظ چھُم ایاز شامن بیٹہٕ سۭتۍ مار دِوان۔ کیٛاہ؟ نذیٖر درٛاوا یوٗت کٔمیٖن؟ تٔمِس روٗد نہ دوستن کانٛہہ تہِ خیال۔ سُہ چھُے ژےٚ ایاز سۭتۍ مار دیٛاوناوان۔ صایمہ، صایمہ، چانہِ سرُک قسم چھُم، وۄنۍ ترٛاوٕ نہٕ زِندٕ۔ نذیٖرن وٕچھ وٕنیُک تام میٲنۍ دوستی۔ وۄنۍ وٕچھ فیصلٕنۍ دُشمنی۔ ٹینشن تُلس۔ نہ فیصل، خۄدا رَنہِ نہٕ تٔمِس کینٛہہ وَنکھ۔ سُہ چھُ آسان دۄہَے پامہٕ دِوان۔ دَپان چھُ بوے چھُے ژٕے۔ نہ، اگر ژٕ تٔمِس کینٛہہ وَنکھ، سُہ کَرِ میون زِندٕ روزُن مُشکِل۔ کوٗتاہ ذلیٖل اِنسان درٛاو سُہ۔ کوٗتاہ ذلیٖل اِنسان درٛاو سُہ، صایمہ۔ چونُے سر قسم چھُم۔ وۄنۍ ترٛاوٕ نہٕ زِندٕ۔ نذیٖر! نذیٖر، وۄنۍ ترٛاوَتھ نہٕ زِندٕ، وۄنۍ ترٛاوَتھ نہٕ زِندٕ۔ نہ فیصل، یہِ غلطی کٔرۍزِ نہٕ۔ یہِ نہٕ کٲنٛسہِ وَنان۔ ژےٚ چھُے میونُے قسم۔ باجانس تہِ گژھِ سٮ۪ٹھاہ مُشکِل۔ ندیٖم صٲبا، ژےٚ کیٛاہ وُرنا پُرنا ہیوٚتمُت؟ خٲرٕے چھا؟ صحت چھُیا ٹھیٖک؟ کِہیٖنۍ نہ پاپا، کَلَس اوسُم دود، تَوَے ہیٚژٕم یہِ کمل پٮ۪ٹھٕ۔ تَلہٕ وَلہٕ مےٚ سۭتۍ تَر اَپور، مےٚ ٲس ژےٚ سۭتۍ کَتھ کَرٕنۍ۔ پَکو، پَکو، کہِ توٗرۍ ہا تَرٕ۔ اَدٕ کیٛاہ، جلدی کٔرِو۔ کیٛاہ وَنہٕ پاپَس؟ صایمہ کورِ ہُنٛد کیٛاہ وَنَس؟ چھُم پننِسٕے پانَس پَتہ۔ ندیٖم صٲبا، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ ژھۄپہٕ کٔرِتھ بِہِتھ؟ ژٕ کیٛازِ نہٕ کٲنٛسہِ سۭتۍ کَتھ کَران؟ پاپَس سۭتۍ تہِ کٔرٕتھ نا کَتھ؟ کِہیٖنۍ نہٕ، ٹھیٖک حظ چھُس، اَہنی۔ کٔرٕم تٔمِس سۭتۍ کَتھ۔ ژٕ چھُکھ خبر کیٛاہ ژوٗرِ تھاوان۔ غمن چھُکھ دِلس منٛز جاے کران۔ مےٚ نِش چھُکھ کھٔٹِتھ ژٕ تھاوان۔ افشانہ، افشانہ، صاحبہ ما ٲس یور آمٕژ؟ ژٕ کیٛاہ ہی وَنان؟ راتہٕ پٮ۪ٹھٕ ووٚنُتھ ژےٚ مےٚ ہَتہِ لَٹہِ، سُہ ما آیہِ یور؟ ژےٚ کیٛازِ تٔمۍ سٕنٛز ییٖژاہ فِکِر؟ خٲرٕے چھا؟ زانہِ خۄدا، خٲرٕے آسٮ۪س۔ بیٚنہِ چھَم نا، بٲیِس چھِ بیٚنہِ ہٕنٛز فِکِر آسانٕے۔ بٲیِس ہا چھِ بیٚنہِ ہٕنٛز فِکِر آسان خانٛدرٕ برٛونٛہہ۔ سۄے خۄدایَن وارٕ کارٕ بجا کٔر، وۄنۍ کیٛاہ چھُکھ ژٕ تٔمۍ سٕنٛز فِکِر ہٮ۪وان؟ کاش ژٕ سمجھکھ بیٚنہِ بٲے سُنٛد رِشتہٕ کیٛاہ چھُ آسان۔ بٲیِس ہے چھِ بیٚنہِ ہٕنٛز فِکِر خانٛدرٕ پَتَے آسان۔ سونٛچان چھُ آسان، خبر بیٚنہِ چھِ ما وٲرِس منٛز ٹھیٖک کِنہٕ نہٕ۔ سایمہٕ چھِنا وٲرِس منٛز ٹھیٖک؟ تٔمِس چھا کُنہِ رنٛگہٕ پریشٲنی؟ کانٛہہ پریشٲنی چھَس نہٕ۔ وٲرِو چھُس نا مالٮ۪ن تہِ مٔشرومُت۔ بوے تہِ چھُس نہٕ وۄنۍ یاد۔ وٲرِو چھِ سٮ۪ٹھاہ خۄش۔ تیٚلہِ کیٛازِ چھے ژےٚ تٔمۍ سٕنٛز فِکِر؟ مہناز کُن چھے یاد؟ سُہ کُن چھان ژھانٛڈان؟ ژےٚ چھُے شاید مٔشِتھ گوٚمُت، بہٕ کٔمۍ سٕنٛدِ باپتھ کوٚڑہوس گرِ۔ مےٚ چھِ پاپس زبان دِژمٕژ، اِنشاءاللہ کرٕ بہٕ پنُن وعدٕ پوٗرٕ۔ ندیٖم، ندیٖم، وَنان کیٛاہ چھُکھ ژٕ؟ مےٚ کُن نہٕ فِکرِ تران۔ افشانہ، افشانہ، کیٛاہ وَنَے؟ سایمہ سۭتۍ چھِ وٲری پیٖنٛتہِ پیٖنٛتہِ زُو کڑان۔ تِم حظ چھِ تٔمِس طعنہٕ دِوان، "ژٕ چھَکھ غریٖبن ہٕنٛز کوٗر۔" تِم چھِ تٔمِس داج ژھانٛڈان۔ وۄنۍ حظ چھُم یِہوٚے غم، میٛٲنۍ بیٚنہِ گٔژھ نہٕ کانٛہہ وٲرۍدات کَرٕنۍ۔ ندیٖم، ندیٖم، یہِ نا سایمس دِ کانٛہہ وٲرۍدات کرنہٕ۔ یہِ نا ژٕ سونٛچکھ، بہٕ چھُس کُنُے زوٚن، بہٕ ہا چھَس ژےٚ سۭتۍ، ہمیشہِ سۭتۍ۔ افشانے، بس، چٲنۍ آس چھم۔ یہِ گژھم خۄدا تعالیٰ پوشناوُن۔ ہاے، کۭتیٛاہ ارمان ٲسِم۔ دپان اوسُس، ایاز صٲبُن خانٛدر کٔرِتھ کرٕ ہا سٮ۪ٹھاہ عٲش۔ کارنٕے کھسہٕ ہا تہٕ وسہٕ ہا۔ کیٛاہ چھُ ڈیڈی کران؟ عٲش کرانس۔ گۄڈٕ کٕمن شِکس لفظن ہُنٛد کوٚر اَسہِ بٲے جانس خانٛدر۔ بایِک سوٗزنس اوترٕ، سۄ تہِ چھَس تِلہٕ بلاے کھٮ۪وان۔ کلر TV، صوفہٕ سیٹ، یہِ چھُنہٕ پننِس کُٹھِس منٛز تھوٚومُت۔ سُہ واشنگ مشین تہٕ باقٕے جاداد چھُ تٔمِس اَسی اَتھِ۔ ماجہِ تہٕ بیٚنہِ خٲطرٕ سوٗزِم کینٛہہ سۄنہٕ سیٹ کیٛاہ تام۔ ڈیڈی، اَمہِ ساتہٕ تارٕ بہٕ فِکری، اَمہِ ساتہٕ تارٕ بہٕ فِکری نذیٖر کَس بَلاے چھُ وَنان۔ 10 دۄہَن منٛز کَڑناوَن ییٚتہِ۔ اَدٕ تَرٮ۪س فِکری، اَدٕ تَرٮ۪س فِکری درُے کَتھ چھُ وَنان۔ بوٗزتھا ڈیڈی؟ السلام علیکم۔ چلا أمِس ایاز صٲبَس کَر آلُژ۔ ٹھیٖک حظ چھُ بابا جی، چیٚیِو تُہۍ چاے، أکیٛاہ بہٕ کَرٕ کَتھ۔ ڈیڈیا، ڈیڈیا، ژٕ کر ژھۄپہٕ۔ ژٕ وٕچھ تماشہٕ، ژٕ وٕچھ تماشہٕ، بہٕ کیٛاہ چھُس کران۔ بس۔ ژٕ مہ ہےٚ ٹینشن، میں ہوں نا۔ یہِ چھا چاے؟ یَتھ ہے نوٗنہٕ بلاے چھِ ترٛٲیِتھ۔ مگر اَتھ اوس مےٚ برابر نوٗن ترٛوومُت۔ کیٛاہ اوسُس؟ برابر نوٗن ترٛوومُت۔ تیٚلہِ کٔمۍ حظ ترٛووُس نوٗن ییٚتہِ؟ مےٚ ترٛوومَس حظ کِنہٕ میٛٲنۍ مٲلۍ ترٛوومَس؟ ہیا شان گٔنۍ طوطا، بوزان چھُکھا لٲل کیٛاہ چھے وَنان؟ یا چھے مٲلۍ سُنٛد بٲے سُنٛد ناو بدنام کران؟ وَدان چھُس تَتھ دۄہَس، ییٚمہِ دۄہ مےٚ ژےٚ سۭتۍ خانٛدر کوٚر۔ مےٚ کیٛاہ اوس ژےٚ خٲطرٕ سوٗنٛچمُت تہٕ ژٕ کیٛاہ درٛایَکھ؟ مگر مےٚ منٛز کۄس کٔمی چھِ وۄنۍ؟ تُہۍ چھِو وَدان۔ تقدیٖر اوس بِچٲرِس پھیٖرِتھ۔ یی نہٕ سوٗنٛچمُت اوسُن، تی آس برٛونٛہہ کُن۔ تمام دِلٕکۍ ارمان روٗدِس دِلسٕے منٛز۔ ہے راج رانی، ژٕ ژھٔرٕے تہٕ چھِنی آیَکھ، نہ چھے کانٛہہ صفت، نہ چھے کانٛہہ شوٗب۔ تُہۍ وَنان کیٛاہ چھِو یہِ؟ میٛٲنۍ مٲلۍ کَمہِ چیٖزٕچ کٔمی تھٲوٕو تۄہہِ؟ میٛٲنۍ بٲے تہٕ میٛٲنۍ مٲلِکۍ پانَس یوٗت قرضہٕ کھول، مگر مےٚ دِتُکھ جاداد سۭتۍ۔ شِکسو تہٕ وَلو، یِم چیٖز ژےٚ أنِتھ نا پانَس سۭتۍ، تِم چھِ آز کل نۄشَن ژھۄٹَس سۭتۍ ڈولان آسان۔ بٔلۍ چھِ شِکسُک تاو۔ ہسپتال چھُم نہٕ بنان گژھُن، تَتہِ چھِم دوس تانہٕ دِوان، ڈاکٹر ٲسِتھ چھِنہٕ گٲڑۍ کھسان۔ گٲڑۍ ٲسٕے، سۄ کٕنِتھ، تَتھ کھوٗلُتھ کِلنِک، تَتھ پٮ۪ٹھ تہِ چھُکھ بِزنِس کران، تَپٲرۍ تہِ چھُکھ رۄپیہِ 10 زینان۔ ژٕ ہٮ۪کَکھ نا پانہٕ گٲڑۍ أنِتھ؟ بوزان چھُکھ سا؟ کَتہِ کیٛاہ چھُکھ زینان، سٲرسٕے چھُنہ حِساب تھوٚومُت۔ کَرِ نا کَتھ، تھاوِ نا حِساب۔ شِکسُک تاوَے چھُس، سۭتۍ کیٛاہ اوسُس؟ شِکسو تہٕ وَلو۔ مگر میٛٲنۍ مٲلۍ تۄہہِ گۄڈَے ووٚننو، بہٕ ہٮ۪کہٕ نہٕ داج دِتھ۔ تیٚلہِ کیٛازِ ووٚنوٕ تۄہہِ تَمہِ ساتہٕ، اَسہِ چھُنہٕ داج ضوٚرَتھ، تُہۍ تھٲیِو کوٗر چھٔلِتھ، أسۍ نِمون ؤلِتھ۔ أسۍ چھِ داجَس خلاف۔ تٔمۍ ووٚن نا یہِ تہِ زِ کہِ بہٕ ترٛاوٕ نہٕ پَنُن عٲرق پَتھر، بہٕ سوزَن نہٕ پَنُن کوٗر ژھٔرٕے تہٕ چھٔنی۔ یہِ میٛٲنِس مٲلِس طاقت اوس، تہِ دیُتنو۔ ژھٔرٕے تہٕ چھٔنی کَتہِ کٔڑنَس؟ اوترٕ ہے بایِک سوٗزنَس، وُنہِ ہفتہٕ تہِ گوٚو نہٕ۔ بس، مےٚ دوٚپ بٲے جانس ما چھےٚ گٲڑۍ وٲژمٕژ۔ چون مول تہٕ بوے چھُنا عزت دار۔ بہٕ چھَس مٲنِتھ، میون بوے تہٕ میون مول چھُ غریٖب، مگر تِمن تہِ چھُ پننہِ جایہِ عزت۔ عزت دار مول، عزت دار بوے، تِمن عزت دارن ما پزِ پنُن عٲرق پتھر ترٛاوُن؟ تِم چھِنا غٲرت مند۔ وۄنۍ سوٗزتن میٲنِس بٲیِس کھسنہٕ خٲطرٕ گاڑِ ہنا، بیٚیہِ کیٛاہ؟ بہٕ تہِ آسہٕ ہا پننہِ گاڑِ منٛز ہسپتال گژھان، کلینِکس پٮ۪ٹھ گژھان۔ ژٕ شرافت اوسُکھ ژھانٛڈان، ژٕ جہیزس خلاف اوسُکھ۔ ژٕ چھُکھ پیشہٕ کِنۍ اکھ ڈاکٹر، مگر افسوس، ژےٚ چھُے نہٕ ڈاکٹر سُنٛد دِل، بلکہِ چھُکھ اکھ قٲتِل۔ یہِ ژےٚ بُتھَن پٮ۪ٹھ چھُے، تہِ چھُے نہٕ ژےٚ دِلس منٛز۔ آز چھُنہٕ نوٚنُے کُنہِ، زیُنُے یوت گوٚمُت۔ آز تارس فِکرِ، آز ترٛاوَن نہٕ زِندٕ۔ آز ہٮ۪مس اَجَن حِساب۔ آز ہاوس فیصل کس بلاے چھُ وَنان۔ شاید آو۔ دوٚپمَے، آ نذیرا، لٲیِو یہِ۔ بہٕ اوسَے ژےٚ پرٛاران۔ مےٚ ٲس ژےٚ سۭتۍ کٲم۔ کیٛازِ؟ مےٚ کیٛازِ اوسُکھ پرٛاران؟ اچھا، ژےٚ ما چھُے آز تہِ قرض ضوٚرَتھ؟ یہِ کیٛاہ سا چھُے بیٛاکھ ٹٮ۪نشن؟ او، مےٚ نہ چھُنہٕ قرض بکار۔ دوٚپمَے، ژےٚ سۭتۍ ٲسٕم کٲم، ژےٚ سۭتۍ اوسُم تھوڑا حِساب کَرُن۔ ہے، بہٕ کیٛاہ داری ژےٚ کیٛاہ؟ حِساب چھُے تٔتھۍ کَرُن۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ژٕ تہٕ پَنٕنۍ گَرِکۍ، تُہۍ کیٛاہ چھِو پانَس سَمجھان، ہہ؟ کیٛاہ مطلب؟ تُہۍ کیٛاہ چھِو سایمہٕ سَتاوان؟ تٔمِس کیٛاہ چھِو عذاب کَران؟ کُس عذاب کوٚرُس؟ اَسہِ ژھٕنِس ترٛٹھ۔ بدتمیٖز اِنسان! کَتھ کَرنُک چھُنہٕ طریٖقے۔ آز چھَنہٕ تۄہہِ سایمہٕ ناو ہٮ۪وان یاد تھٲوِزِ۔ فیصلہ، ژےٚ چھے نہٕ پَے ژےٚ کٔمِس کٔڑٕتھ تھاپیر۔ یوٚتام نہٕ اَمہِ چپاتُک بدلہٕ ہٮ۪مَے، توٚتام ترٛاوَتھ نہٕ۔ وۄنۍ وٕچھکھ ژٕ نذیٖر کَتھ بَلاے چھِ وَنان۔ وۄنۍ وٕچھکھ ژٕ کُس عذاب کَرِ نذیٖر چانہِ بیٚنہِ۔ بہٕ سا۔ کُس عذاب کَرِ؟ کُس عذاب کَرِ؟ کیٛاہ کَرس؟ کیٛاہ کَرس؟ وَن، ہے، کیٛاہ کَرس؟ یِتھ پٲٹھۍ صُبحَس ؤتھِتھ چھِنہ پٔچ کَٹَس بَستہٕ وَلان، تِتھَے کٔنۍ وَلان بَستہٕ یاد تھٲوزِ۔ گَرَس دِمَے نار۔ کیٛاہ کَرس؟ کیٛاہ کَرس؟ وَن۔ وَنان ژےٚ تھَپھ ترٛاو یَلہٕ۔ بہٕ ژےٚ وَنان تھَپھ ترٛاو یَلہٕ۔ ژےٚ چھے نہٕ پَے ژےٚ کٔمِس سۭتۍ چھوٚڑُتھ۔ نذیٖر چھُ وَنان مےٚ، نذیٖر، وۄنۍ ہاوَے بہٕ ژےٚ قہر نذیٖرُن۔ نذیٖرُن قہر ہاوَے بہٕ ژےٚ وۄنۍ۔ کَتھ بَلاے چھُ نذیٖر وَنان؟ وۄنۍ ترٛاوَن نہٕ بہٕ سۄ زِندٕ۔ بہٕ چھُس یوٚتام نہٕ آنچَن ہٮ۪مَس حِساب، توٚتام ترٛاوَن نہٕ۔ آ، بوزٕ، میں ہوں نا، یَپٲرۍ ہا؟ ژےٚ چھے بَلاے نژان۔ نیر یَپٲرۍ، نیر، نیر، دَبا یَپٲرۍ، نیر دَبا۔ مےٚ وَن تہٕ ژٕ گۄڈٕ اَکھ کَتھ۔ ژٕ کَس بیٚنہِ ہٕنٛز کَتھ چھُکھ کَران؟ ژےٚ کیٛاہ سلوٗک کوٚرُتھ تٔمِس سۭتۍ؟ ژےٚ چھُے نا یادٕے؟ تٔمۍ ژےٚ نیوٗتھ جاداد ژوٗرِ۔ ژُچ ترٛٲومے مےٚ ژُچ، ژوٗرِ ہومے ژُچ۔ ژٕ گوٚیی مٔشِتٕے؟ نیر گتھ گِنٛد زارا وارا کُنہِ جایہِ۔ بیٚیہِ چھُکھ بیٚہوان مےٚ سۭتۍ لڑٲے کرنہِ۔ بوٗزتھا؟ ہہ؟ یہِ چھُ بیٛاکھ ٹینشن۔ وٕچھ سا محسن صٲبا، یِژھٕ کامہِ چھِ رَسہٕ رَسہٕ گژھان۔ ہر کُنہِ چیٖزَس چھُ پَنُن وقت آسان۔ فاروق صٲب، سۄ چھَنہٕ کَتھ۔ لُکَن چھِنہ اَسہِ سۭتۍ وۄنۍ واریاہ توقعات۔ تہِ چھُ حقیٖقت۔ وۄنۍ اَسہِ یہِ کینٛہہ کوٚر، تٔمِس چھا کانٛہہ ذِکرا کران؟ کانٛہہ چھا وَنان کینٛہہ؟ فاروق صٲب، أسۍ یہِ تہِ کینٛہہ کوٚر، اَسہِ کوٚر بے لوث پٲٹھۍ۔ اَسہِ ما چھُ کُنہِ شہرتٕچ ضوٚرَتھ؟ نہ کوٚر اَسہِ پننہِ خٲطرٕ، أسۍ یہِ تہِ کوٚر لُکن ہٕنٛدِ خٲطرٕ۔ بِلکُل، اَسہِ یہِ کوٚر لُکن ہٕنٛدِ خٲطرٕ کوٚر، اَسہِ ما کوٚر شہرتہٕ خٲطرٕ، اَسہِ ما کوٚر پننہِ پانہٕ خٲطرٕ۔ أتھۍ پٮ۪ٹھ چھُ اَسہِ کاربند روزُن۔ وۄنۍ وَنہٕ ہے اَکھ کَتھ، مےٚ سَمجھے راتھ نا یِم کینٛہہ محلہٕ چھِ مستوٗرات، نہ بُزرگ مستوٗرات، مۄنٛڈٕ مِسکیٖنہٕ۔ اچھا، کیٛاہ ٲسۍ تِم وَنان؟ تِمن چھےٚ پننہِ پرابلم۔ تِم آسہٕ وَنان، اَسہِ کٔرۍتو مدد۔ کیٛاہ ہیوٗ مدد چھُ کرُن؟ فاروق صٲب، دراصل چھُنہ یِمن مۄنٛڈن مسکیٖنن یہِ نہ یہِ تران سوشل ویلفیئر طرفہٕ یہِ فنڈ، امہِ خٲطرٕ چھِ یِمن پٮ۪وان واریاہ چکر کرٕنۍ دفترن، بینکن۔ سۄے چھکھ پریشٲنی۔ تِم آسہٕ دپان زِ یہِ گوٚژھ اسہِ گرے واتُن۔ آ، یہِ چھُ پزے مسلہٕ۔ مےٚ چھُنہٕ فِکرِ تران، سرکارس نِش ییٖتیٛاہ مُلٲزِم چھِ، یِم کون چھِ یِمن مۄنٛڈن مسکیٖنن گرے گژھان، تتہِ ترٛاوان تہٕ تِمن رٔسیٖد ہٮ۪وان؟ اہن حظ فاروق صٲب، تِمن تہِ لگہِ ہے نہٕ اِزا، نہ گژھِ ہے بینکنٕے تہٕ دفترنٕے رش۔ چٲنۍ کتھ چھِ صحیح۔ أسۍ سۄمبراوکھ باقٕے سٲری دوس تہٕ کٲلۍ کٮ۪تھ گژھو منسٹرس نِش۔ مےٚ چھُ پوٗرٕ یقیٖن، کانٛہہ نتہٕ کانٛہہ وتھ نیرِ۔ تیٚلہِ چھا کٲلۍ کٮ۪تھ صحیح؟ بِلکُل، بہٕ کرے باقین دوستن سۭتۍ تہِ کتھ تہٕ یہِ کتھ واتناوو تٔمِس تام۔ ژےٚ میٲنۍ گرِکۍ چھِ ونان، ژےٚ چھُے کرُن تی۔ ژٕ چھکھ ییٚمہِ گرٕچ نۄش، ژےٚ چھُے مالِنیُک ترٛاوُن تہٕ ییٚمہِ گرُک سونٛچُن۔ ایاز، مےٚ چھِ پتہ، وۄنۍ چھُ یِہوٚے میون گرٕ۔ مےٚ چھِ پنٕنۍ زندگی ییٚتھۍ گرس منٛز بسر کرٕنۍ۔ میون جنازٕ تہِ گژھِ وۄنۍ ییٚمی گرٕ منٛز نیرُن۔ اگر ژٕ یہِ پنُن گرٕ چھکھ سمجھان، تیٚلہِ یہِ ژےٚ میٲنۍ گرِکۍ وننَے، ژٕ کر تی۔ تٔتھۍ منٛز چھِ چٲنۍ بجٲیی۔ ایاز، ایاز، یہِ چھِ بربٲدی، بلکہِ چھِ ناانصٲفی۔ ژٕ چھکھ یہِ غلط ونان۔ ژےٚ چھا کانٛہہ ظُلم کران یتھ گرس منٛز؟ ایاز، ژےٚ چھے نہٕ وننٕچ کانٛہہ ضروٗرت۔ ژےٚ چھے پتہ، چٲنۍ گرِکۍ کیُتھ سلوٗک چھِ مےٚ سۭتۍ کران۔ مگر خۄدارا، خۄدارا، ژٕ مہ پیٚیہِ شرارتس لاینہٕ۔ چون مطلب چھا میٲنۍ گرِکۍ چھِ ژےٚ پٮ۪ٹھ ظُلم کران؟ اکھ کتھ بوز غورٕ سان، تِم چھِنہٕ ژےٚ پٮ۪ٹھ کٕہٕنۍ تہِ ظُلم کران، نہ چھِ تِم کینٛہہ غلط ونان۔ ٲخٕر مےٚ کیازِ واتہِ نہٕ گٲڑۍ؟ ایاز، تُہۍ سٲری بٲژ کیازِ لٔگِو گاڑِ پتہٕ؟ سایمہ، تِم کر ییٚمہِ ساتہٕ آزار وٲتی؟ ایاز، ژےٚ منٛز کیازِ آیہِ چینج؟ ژٕ اصل انسان اوسُکھ۔ ژٕ وَن تہٕ مےٚ، چٲنِس نیتس کیازِ ژاو ژوٗر؟ چھِ مےٚ تِم قسم، تِم وعدٕ کوٚت گٔے؟ انسانس منٛز چھِ دۄہ کھۄتہٕ دۄہ چینج یِوان۔ بہٕ تہِ بڑیوس، میٲنۍ خواہش تہِ بڑے۔ میانٮ۪ن گرِکٮ۪ن چھِ میانٮ۪ن حالاتن پٮ۪ٹھ نظر۔ ٲخٕر مےٚ کیازِ واتہِ نہٕ گٲڑۍ؟ ایاز، مےٚ چھُ مول معموٗلی چپرٲسۍ۔ بہٕ چھُم لۄکُٹ مۄکُٹ مُلٲزِم۔ تِم چھِنہٕ وُنہِ ہٮ۪کان میانہِ خانٛدرُک قرضہٕ نکھٕ وٲلِتھ۔ ژٕے وَن تہٕ مےٚ، ژٕے وَن تِم کَتہِ اَننَے ژےٚ گٲڑۍ؟ مےٚ چھُنہٕ تَتھ سۭتۍ کانٛہہ تہِ غرض۔ تِم کیٛاہ چھِ کران؟ تِم کَڑَن جی پی فنڈ، میٲنۍ فرمٲیش کَرَن پوٗرٕ۔ ایاز، ژٕ تہِ کَرَکھ اَکہِ دۄہ بیٚنہِ خانٛدر۔ تٔمِس تہِ چھُ لُکہٕ ہُنٛد گرٕ گژھُن۔ تٔمۍ سٕنٛدۍ وٲرِتھ تہِ کرن تٔمِس سۭتۍ یُتھُے سلوٗک۔ تٔمۍ سٕنٛدۍ وٲرِتھ تہِ ژھانٛڈنو داج۔ ہنا، ہنا ہے دٮ۪ماغس کٲم۔ ژٕ کیٛاہ کرکھ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ژےٚ بیٚنہِ پیٚیی گٲڑۍ دِنۍ؟ ژھۄپہٕ کر! میانہِ بیٚنہِ ہُنٛد ناو مہ اَن زیٚوِ پٮ۪ٹھ۔ اگر بیٚیہِ ہیوٚتُتھ میانہِ بیٚنہِ ہُنٛد ناو، زٮ۪و نِمَے مُلہٕ کٔڑِتھ۔ ایاز، بیٚنہِ ہٕنٛدِس پٮ۪ٹھ کیٛازِ کھوٚتُے یوٗت شرارت؟ پانَس کُن تہِ کر نظرا۔ بہٕ اوسُس دوستن چانہِ مثال دِوان۔ ژٕ چھُکھ پٔزۍ یورٕ۔ مگر مےٚ نہ ٲس نہٕ خبر۔ ژٕ چھُکھ اَپُز وَنان۔ مےٚ کیٛاہ گوٚو تَتھ لایق بہٕ وَنہٕ اَپُز؟ مےٚ چھِ اَپزِ سۭتۍ نفرت۔ ژےٚ ووٚنُتھ نا واپس، سایمہٕ چھِ وٲرِو ؤژھمٕژ ٹھیٖک۔ تِم چھِ تٔمِس رَچھان۔ تِمو چھُ تٔمِس مول موج مٔشروومُت۔ تَتھ منٛز کیٛاہ شک چھُ؟ سۄ چھِ وٲرِو ؤژھمٕژ بِلکُل ٹھیٖک۔ ژےٚ چھُے نہٕ مےٚ پٮ۪ٹھ بروسہٕ؟ بٲے جان، چانہِ پرٛٮ۪تھ کُنہِ کتھِ پٮ۪ٹھ چھُ مےٚ بروسہٕ۔ مگر سایمہٕ چھِ وٲرِو ؤژھمٕژ ٹھیٖک۔ اتھ پٮ۪ٹھ چھُم بروسہٕ۔ سایمہٕ چھِ وٲرِو ؤژھمٕژ ٹھیٖک۔ اتھ پٮ۪ٹھ کیٛازِ چھُے ژےٚ بروسہٕ؟ ژٕ وَن تہٕ مےٚ بٲے جان اکھ کتھ۔ اگر ژٕ سایمس نِش گٔژھِتھ ہٮ۪ککھ، بہٕ ہٮ۪کہٕ نا تٔمِس نِش گٔژھِتھ؟ اگر ژےٚ سایمہٕ پننہِ دِلُک حال باوِ، مےٚ نِش چھُپاوِ۔ کیٛاہ؟ دوٚپمَے، ژٕ اوسکھا سایمس نِش گوٚمُت؟ سۄ ٲسا ٹھیٖک؟ آ، بہٕ اوسُس سایمس نِش گوٚمُت۔ مگر بٲے جانا، بہٕ کیٛاہ وَنَے ژےٚ؟ ژےٚ سٲرٕے پَے چھے۔ ژےٚ چھے نہٕ وَننٕچ کِہیٖنۍ تہِ ضروٗرت۔ آ۔ آ، پتہ چھم۔ پتہ چھم۔ تٔمِس چھُنہٕ عٲش تَتہِ۔ تٔمِس چھِ تِم اِزا دِوان تَتہِ۔ یہِ کیٛاہ سا چھُ بیٛاکھ ٹٮ۪نشن؟ اگر ژےٚ پتہ آسی تٔمۍ سٕنٛدۍ حالات کیٛاہ چھِ وٲرِو ؤژھمٕژ، ژٕ وَن تہٕ مےٚ پاسہِ خۄدا، ژےٚ کیٛازِ چھُکھ گوٚمُت؟ ژےٚ کیٛازِ ووٚنُتھ؟ مےٚ وَن تہٕ گۄڈٕ ژٕ اَکھ کَتھ۔ ژےٚ ما ووٚنُتھ گَرَس منٛز کٲنٛسہِ؟ یہِ کیٛاہ سا چھُ بیٛاکھ ٹٮ۪نشن؟ مےٚ نا ووٚن نہٕ کٲنٛسی۔ مگر ژٕ وَن تہٕ مےٚ، ژےٚ کیٛازِ چھُکھ گوٚمُت؟ کیٛاہ چھُکھ ژٕ وَنان؟ چون مطلب اوسا بہٕ کَرٕ ہا گَرِکۍ سٲری بٲژ پریشان؟ گَرَس منٛز وَنہٕ ہا بہٕ یہِ کَتھ، سٲری بٲژ گژھٕ ہا نا گیٖر۔ وٕچھِو، موج گژھِ ہا ہاے ٹٮ۪نشن سۭتۍ بیٚیہِ بٮ۪مار۔ آ بٲے جانا، ژٕ چھُکھ پوٚز وَنان۔ مےٚ نا سوٗنٛچ نہٕ یہِ۔ مےٚ ہسا چھُ پننہِ طریٖقہٕ۔ مگر ژٕ وَن تہٕ مےٚ، ٲخٕر تِم کیٛازِ چھِ سایمَس ستاوان؟ اِزا کیٛازِ چھِس دِوان؟ کیٛاہ وَنَے ژےٚ بہٕ؟ تِم ہا چھِ سایمَس اَمہِ موٗجوٗب ستاوان، یہِ تِمن خانٛدرٕ برونٛٹھ پَزِ ہا کَرُن۔ تِم کیٛاہ چھِ یَژھان؟ داج۔ تِم چھِ سایمَس نِش داج ژھانٛڈان، تَوَے چھِس اِزا دِوان۔ مگر خانٛدرٕ برونٛہہ کیٛازِ ووٚن نہٕ تِمو؟ اَسہِ چھُ داج بکار۔ یہِ کیٛاہ سا چھُ بیٛاکھ ٹٮ۪نشن؟ بٲے جانا بایا، سوٗنٛچِتھ سمجھِتھ تُلزِ بایا قدم۔ وُنہِ ہا چھِ اَسہِ سُل کٔر۔ ؤری زٕ ؤری گٔژھِتھ ہٮ۪کَکھ نہٕ کِہیٖنۍ کٔرِتھ۔ نہ آسی پَتہٕ برٛونٛہہ پَکنَس وار، نہ آسی پوٚتھ ژَلنَس وار۔ بوٗزتھا؟ ڈیڈی۔ یابا وَنہِ نا گولڈن چانس چھُ وٕنکیٚنَس۔ بہتریٖن کَتھ ؤنۍ مےٚ۔ وٕنکیٚس چھُ سورُے برونٛٹھ کَنہِ وانَس۔ باقٕے چھُ پانَس تام۔ ڈیڈی، بہٕ چھُس نہٕ تۄہہِ پیٚٹھۍ۔ بہٕ چھُس سونٛچان زِ اگر أسۍ یہِ قدم تُلو، خبر تُہۍ ما ؤنِو ٹارگیٹ۔ تۄہہِ پٮ۪ٹھ ما کرن شک؟ ہتا بٲے جانا، تیٚلہِ کَمہِ کہِ مردٕکۍ دوا چھِ أسۍ؟ ییٚلہِ اَسہِ پٮ۪ٹھ تہِ کانٛہہ شک کرِ، تیٚلہِ روٗدُے نہٕ کینٛہہ۔ کیٛاہ ڈیڈیا؟ مےٚ کُن چھِ پَے، تۄہہِ مٲلۍ پوٚترو کُس پلان چھُ بنوومُت؟ وٕچھ سا، پگاہ دُپہر پتہٕ آسو أسۍ سٲری ییٚتھی سٔمِتھ۔ ژےٚ چھےٚ یِتھٲے ناٹک رَژھنا کَرٕنۍ۔ ژےٚ ما ووٚنُتھ کیٛاہ ناٹک؟ ژےٚ چھُے کَلہٕ دود لاگُن۔ اَمہِ پتہٕ ؤنۍ زِ سایمَس، تَلہٕ مےٚ اَن تہٕ ژٕ گرم گرم چایہِ کپا کِچنہٕ منٛز۔ سۄ اَنہِ چایہِ کپ بنٲوِتھ تہٕ پتہٕ تَمہِ سۭتۍ کیٛاہ گژھِ؟ بوز بٲے جانا، یُتھُے سایمہٕ چاے بناونہِ کِچنس منٛز اَژِ، تَمہِ برونٛٹھٕے آسہِ مےٚ پایپ ترٛٲومٕژ یَلہٕ تہٕ بہٕ آسہٕ درٛامُت۔ یُتھُے سۄ گیسَس توٚج دی، پَے چھیا بٲے جانا کیٛاہ گژھِ؟ گیس پھٹہِ، سۄ گژھِ نارٕ بٔج۔ تَمی دۄہ مۄکلہِ سایمِن کہانی۔ Finish, finish, finish. ژےٚ کَتھٕے کُن ہوونَے آز کل۔ خۄدایا کَرِ رُتُے، منٛز بامبران۔ ندیٖم، ییٚمہِ دۄہ مےٚ دٔچھِنۍ أچھ چھِنہ پھوران، تَمہِ دۄہ حظ چھِ کینٛہہ نتہٕ کینٛہہ گژھان۔ بہٕ ہا چھَس کھوژان، کینٛہہ گوٚژھ نہٕ گژھُن۔ افشانہ، سانِس کامہِ چھِ وٲری سخ تنگ کران۔ سۄ کامہِ گٔژھ ٹھیٖک آسٕنۍ۔ سۄ گٔژھ ٹھیٖک آسٕنۍ۔